Assalamu alaikum rahmatullahi alamin. بہٕ حظ چھُس سارنٕے ہُنٛد گُزٲرِش کران کہِ میٖڈیاہَن عوامَن کٔشیٖرِ ہِنٛدیو کوٚر مےٚ یَتھ منٛز بَڑٕ بِلکُل کرٛافوٗن، نَتہٕ نہ حظ ٲس نہٕ سٲنۍ حالات کینٛہہ تہِ. بہٕ چھُس شُکُر گُزار سَکھ یِمَن چَنلَن ہُنٛد یِمو یہِ سٲنۍ یہِ کٲم کٔر. یِمو بہٕ بایو یہِ بانہِ ہَتہِ پٮ۪ٹھ واتنٲو تِہُنٛد تہِ چھُس بہٕ شُکُر گُزار، تِمَن ہُنٛد تہِ یِمو مےٚ پَنٕنۍ بٔچی بیٚیہِ حوالہٕ کٔر. بہٕ حظ چھُس شُکُر گُزار میٖڈیا والٮ۪ن ہُنٛد، فیس بُک والٮ۪ن ہُنٛد، یُس سٲنۍ لٔڑکی وٲژ صحیح سلامت وٲژ یہِ گَرٕ. بہٕ حظ چھُس بَڑٕ شُکُر کَران خۄدایَس تہٕ خۄداے سٕنٛدِس رسوٗلَس صلی اللہ علیہ وسلمَس سۭتۍ، یِمو کوٚر مےٚ ہمیشہِ مَدَد حظ کوٚرُکھ مےٚ یَتھ بارَس منٛز. شُکریہ. اَسَلامُ علیکُم رحمتُہ اللہ عالمیٖن. بہٕ حظ چھُس سارنٕے ہُنٛد گُزٲرِش کَران کہِ میٖڈیاہَن عوامَن کٔشیٖرِ ہِنٛدیو کوٚر مےٚ یَتھ منٛز بَڑٕ بِلکُل کرٛافوٗن، نَتہٕ نہ حظ ٲس نہٕ سٲنۍ حالات کینٛہہ تہِ. بہٕ چھُس شُکُر گُزار سَکھ یِمَن چَنلَن ہُنٛد یِمو یہِ سٲنۍ یہِ کٲم کٔر. یِمو بہٕ بایو یہِ بانہِ ہَتہِ پٮ۪ٹھ واتنٲو تِہُنٛد تہِ چھُس بہٕ شُکُر گُزار، تِمَن ہُنٛد تہِ یِمو مےٚ پَنٕنۍ بٔچی بیٚیہِ حوالہٕ کٔر. بہٕ حظ چھُس شُکُر گُزار میٖڈیا والٮ۪ن ہُنٛد، فیس بُک والٮ۪ن ہُنٛد، یُس سٲنۍ لٔڑکی وٲژ صحیح سلامت وٲژ یہِ گَرٕ. بہٕ حظ چھُس بَڑٕ شُکُر کَران خۄدایَس تہٕ خۄداے سٕنٛدِس رسوٗلَس صلی اللہ علیہ وسلمَس سۭتۍ، یِمو کوٚر مےٚ ہمیشہِ مَدَد حظ کوٚرُکھ مےٚ یَتھ بارَس منٛز. شُکریہ.